الحمدللہ ونکیٚنَس چھِ روزے رسول صلی اللہ علیہ وسلم برونٛہہ کَنۍ حٲضِر تہٕ بہرحال یہِ چھُم اَکھ اہم میسیج رِکاڈ کَرٕنۍ کیٛازِ پنٛنیو أچھو ییٚلہِ وٕچھ تہٕ باقٕیَن تامَتھ تہِ گژھِ واتناوُن تِم لُکھ یِم وَنان چھِ نہ زِ اَستان بَناوُن چھُ شِرک اور گژھُن چھُ شِرک اور گژھُن چھُ بِدعت تہٕ اَستانَس برونٛہہ کَنۍ گژھِ نہٕ مسجد بَناوٕنۍ کینٛہہ یہِ ہَسا چھُ بِدعت معاذ اللہ رب العالمین تِمَن لُکَن خٲطرٕ چھُ بِلکُل یہِ چھَنہٕ کانٛہہ فسٲدی میسیج کینٛہہ بلکہِ یہِ چھِ اَکھ اِصلٲحِچ میسیج تِمَن پَزِ ضروٗر پَنٕنۍ اِصلاح کَرٕنۍ یُس تُہۍ وٕچھان روزے رسول اللہ صلی اللہ علیہ وسلم یُس کایناتُک ساروی کھۄتہٕ بوٚڑ بار آستان شریٖف چھُ تہٕ کوٗتاہ خوٗبصوٗرت کایناتُک ساروی کھۄتہٕ حسیٖن تریٖن آستان گوٚو نبی پاک صلی اللہ علیہ وسلم روزے مُبارکہ یہِ گُمبد خضرا خبر لُکَن آسہِ ہا پَتہ کینٛژھن سارنٕے کیٛاہ پَتہ آسہِ ہا پَتہ نہ آسہِ ہا پَتہ تہٕ بہٕ تھاوٕ ؤنِتھ زِ یُس تُہۍ سبٕز سبٕز گُمبد شریٖف چھُ وٕچھان یہِ چھَنہٕ مسجِد شریٖف کینٛہہ بلکہِ یہِ چھُ آستان شریٖف یہِ گژھِ تھاوُن سٲری ذہنَس منٛز کُہُنٛد آستان شریٖف چھُ سٲنِس سٹیٹَس نبی صلی اللہ علیہ وسلم مُبارک آستان یعنی مُبارک قبرِ شریٖفَس اِرد گِرد چھُ یہِ تعمیٖرات تہٕ أتھۍ پٮ۪ٹھ چھُ یہِ سبٕز سبٕز گُمبد شریٖف وۄنۍ اگر یہِ شِرک یا کُفُر یا بِدعت آسہِ ہا معاذ اللہ ثُمَّ معاذ اللہ تہٕ ییٚتہِ کِتھ پٲٹھۍ تیٚلہِ یہِ یِم چھِ بَڑٕ دَم دِوان ییٚتہِ چھُ توحیٖد پَرست ییٚتہِ نہ سا چھُنہٕ شِرک کِہیٖنۍ نہٕ تہٕ یہِ کیٛاہ اگر یہِ شِرک چھُ معاذ اللہ یہِ چھُنہٕ ہرگِز ہرگِز شِرک کینٛہہ یہِ چھُ اِصلٲحی میسیج دِوان کیٛازِ اِصلاح گژھِ کَرٕنۍ یِم غلط میسیج لُکَن تامَتھ پھٲلاوان آسان نہ زِ مزار بَناوُن اَستان بَناوُن چھُ شِرک تِمَن گژھِ پَتہ آسٕنۍ تہٕ وۄنۍ وَنہٕ بہٕ تَتٮ۪تھ بیٛاکھ کَتھ تُہۍ ؤنِو یہِ چھُ نبی تاجدار صلی اللہ علیہ وسلم روزے پاک بے شک چھُ اَتھ منٛز چھُنہٕ شک کینٛہہ مگر تۄہہِ گژھِ یہِ تہِ آسٕنۍ پَتہ یہِ چھُ سۭتی نبی پاک صلی اللہ علیہ وسلم سۭتۍ چھِ اَتہِ حضرت ابوٗ بکر صدیٖق رضی اللہ تعالیٰ عنہ حضرت عمر ابن خطاب رضی اللہ تعالیٰ عنہ یِم یقیٖنَن نبی چھِنہٕ کینٛہہ نبی پاک صلی اللہ علیہ وسلم خاص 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 اعلیٰ مرتبٕکۍ صحاب صٲب چھِ تہٕ ہر کانٛہہ صحابی چھِ ؤلی آسان یعنی تِم چھِ اولیاء کرام نبی پاک صلی اللہ علیہ وسلم بارگاہِ منٛز یعنی تِہٕنٛز مُبارک قبرٕ تہِ چھےٚ أتۍنَسٕے تہٕ یہِ چھُ اَستان شریٖف تِمَن صحابے کرام علیہ رضوان ہُنٛد تہِ أتھۍ سۭتۍ تٔتھۍ سۭتۍ آمُت یہِ عمارت تہِ بَناونہٕ دوٚیِم چیٖز یعنی تُہۍ وٕچھِو یہِ صحابے کرام اَستان تہِ چھِ أتھۍ سۭتی وۄنۍ اگر شِرک آسہِ ہا بِدعت آسہِ ہا تیٚلہِ کَتہِ آسہِ ہا یِمَن صحاب صٲبَن یہِ اَستان ییٚتہِ نَسَن بیٚیہِ وَنو تۄہہِ بیٛاکھ یِمَن پَتہٕ بیٛاکھ مَسلہٕ چھُ گژھان یہِ اَستانَس تہِ گژھِ نہٕ مسجِد بَناوٕنۍ کینٛہہ تۄہہِ گژھِ وۄنۍ پَتہ آسٕنۍ یہِ چھُ روزے رسول اللہ صلی اللہ علیہ وسلم یَتھ منٛز مےٚ تۄہہِ ووٚن اَتھ منٛز چھِ صحابے کرامَن ہُنٛد مزارات شریٖف تہِ اَستان شریٖف تہِ تہٕ کایناتُک ساروی کھۄتہٕ خوٗبصوٗرت تہٕ حسیٖن تریٖن اَستان شریٖف چھُ یِہوٚے تہٕ پَتہٕ گوٚو مسجِد اَستانَس یِم مسجِد یُس یہِ سورُے مسجِد نبوی چھُو نہ وٕچھان یہِ تھٲیزیو یاد یہِ نبی پاک صلی اللہ علیہ وسلم کہِ روزے کیٛاہ ساتھ ہے اَتھ چھِنہٕ کٕہٕنۍ گیپ منٛزباگ یہِ آپ ذہن مےٚ رکھے گا یہِ چھُ روزے رسول اللہ صلی اللہ علیہ وسلم اَستان شریٖف نبی پاک صلی اللہ علیہ وسلم ہُنٛد تہٕ سۭتی حضرت ابوٗ بکر صدیٖق رضی اللہ تعالیٰ عنہ یِم یقیٖنَن نبی چھِنہٕ کینٛہہ مگر اعلیٰ درجٕکۍ صحابی رسول صلی اللہ علیہ وسلم تہٕ صحابے کرام ساروی کھۄتہٕ اعلیٰ مرتبٕکۍ چھِ تہٕ سۭتی حضرت عمر ابن خطاب رضی اللہ تعالیٰ خلیفہ دوم تِہُنٛد اَستان شریٖف چھُ أتھۍ سۭتی وٕچھِو تُہۍ یہِ گوٚو سورُے مسجِد یُس تُہۍ مسجِد نبوی شریٖف چھُ وٕچھان یہِ مسجِد نبوی شریٖف یہِ چھِ اَتھ پَتھ کُن وَنہٕ بہٕ أکہِ یہِ چھِنہ مسجِد یہِ مسجِد نبوی شریٖف اَتہِ چھِ نماز پَران ٹھیٖک یہِ چھِ ہورٕ تہِ پَتہٕ یہِ چوٗنٛکہِ یہِ چھِ واریاہ بٔڑ بار مسجِد یُتھُے سجدٕ چھِنہ کَران یہِ جب سجدہ کیٛاہ جاتا ہے یہِ چھُ رُح گژھان یوٚکُن یُتھُے تُہۍ کٲنٛسہِ سادَن بہٕ ما چھُس اَپُز وَنان خۄدا رٔچھِن یُتھُے تُہۍ پانہٕ یِیِو اِنشاء اللہ پَتہٕ کٔرۍزیو غور پَتہٕ وٕچھزیو کٔشیٖرِ منٛز کوٗتاہ دھونٛکھ چھُ یِوان لُکَن دِنہِ ہے اَستانَس سۭتۍ نہ سا ہٮ۪کو مسجِد شریٖف بَنٲیتھٕے یہِ چھُنہٕ سجدٕ یِوان نبی پاک صلی اللہ علیہ وسلمَن کَرنہٕ کینٛہہ سجدٕ چھُ خۄدایہِ سٕے کَران مگر یِم تِم غلط فہمی پھٔہلاوان چھِ اَستان بَناوُن چھِ شِرک آسہِ گژھِ نہٕ مسجِد بَناوُن یہِ ہَسا چھُ بِدعت یہِ ہَسا چھُ بِدعت ہے کون سا بِدعت ہے اگر بِدعت آسہِ تیٚلہِ کیٛازِ لوٚگ یِمو کَرور بوٚد رۄپیہِ اَتھ مسجِد شریٖفَس مسجِد نبی شریٖفَس اَتھ کٔرٕکھ توسیع اس کی توسیع کی گٔے اس کو بڑھایا یہِ چھُ پٔتۍ کِنۍ یہِ بہت طویٖل مسجِد ہے وۄنۍ ما ہٮ۪کہٕ بہٕ یِتھ پٲٹھۍ تُہۍ تۄہہِ ہٲیِتھ تہٕ یہِ گژھِ میسیج آسٕنۍ سارنٕے پَتہ بہرحال یہِ چھُ ییٚتہِ آسان نبی پاک صلی اللہ علیہ وسلم روزے پاک اَتھ سۭتۍ صحابے کرام اَستان شریٖف تہِ تہٕ تٔتھۍ سۭتۍ مسجِد تہِ یعنی صحاب صٲب چھِنہٕ نبی آسان کینٛہہ وہ اُمت کہِ اولیا ہوتے ہیں مگر اکابر اولیا ہوتے ہیں تِم تہِ چھِ ؤلی آسان گوٚو ؤلی کہِ مزار شریٖف کہِ ساتھ یہِ مسجِد ہے لِہٰذا اگر أسۍ کٔشیٖرِ منٛز یا کُنہِ جایہِ کٲنٛسہِ ؤلی کٲملَس اَستان بَناوو یا تَتھ برونٛہہ کَنۍ مسجِد شریٖف بَناوو اس مےٚ کیٛاہ حرج ہے کیٛازِ شِرک اگر کٔشیٖرِ منٛز کانٛہہ کٲم کَرٕنۍ شِرک چھےٚ بِدعت چھےٚ سۄ چھےٚ ییٚتہِ تہِ کُفرو شِرک یہِ سیٖدھی سی بات ہَن یہِ ما چھُ مدیٖنہ پاکَس منٛز چھُ نہ سا چھُنہٕ شِرک کینٛہہ تہٕ کٔشیٖرِ منٛز ہَسا گوٚو شِرک کٔشیٖرِ منٛز ہَسا گوٚو کٲنٛسہِ بُزرگہٕ سُنٛد اَستان بَناوُن شِرک
تتہ مسجد بناوین گو بدعت تہ مدینہ منورہ اس مند ہسا چھن بدعت کی ایسا تو اسلام نہیں ہے نا یہ تتہ شرک چھ تہ چھ یتہ شرک یہ تتہ بدعت چھ تہ چھ یتہ بدعت یہ گو سہن یہ چھن مسجد یور کی تھزو ذہنس مز یہاں سے نماز نہیں پڑھی جاتی ہے یہ سہن ہے تو یہ روزے رسول یعنی آستان مبارکہ ہے اور اتہ صحابہ کرام مزارات شریف تہ تو یہ یہ مسجد شریف تہ رخ تہ گھسان نماز مز اوکنے وہ یہ بدعت تہ شرک ونان تم گھسان تیل پانے وی ون بہ چونکہ بہت اصلاحی پیغام تم گھسان پنس پان اصلاح کریں پروردگار دن سارے حق بیان کرن توفیق یہ گو تھی اچھن برہ کن پتہ گئی تم یہ ون نبی پاک صلی اللہ علیہ وسلم حکم دتمت حضرت علی رضی اللہ تعالیٰ ان کو حکم دیا کہ قبر کرو سا یعنی تمہ پہ ہسا تصاویر تم ہٹو سا تو وہ روایت دراصل عیسائیوں کی قبروں کے بارے میں ہے کیا عیسائی اگر تم وچو آج تھی گوگلس پہ دیو تھی سرچ تھی وچ تھی وچو آج تھی تم قبرن پہ تصویر بناوان وہ عیسائیوں کے بارے میں تھا ہمو کر یمے حدیث امپلیمنٹ صحابہ کرام مزارات پہ معاذ اللہ تمن پہ چلے بلڈوزر اچھا وی اگر نس یہ عیسائی ہند قبر متعلق مے ون تو تیل کن قبر متعلق سا روایت کنس مسلمان سا کنس صحابی رسول سا کیا نبی پاک صلی اللہ علیہ وسلم وقت مجھے اگر کنس مسلمان انتقال کر وہ تو صحابی تھا نا صحابہ کرامو کر بنائے کنس صحابی رسولس پہ کن قبر شریفس پہ کن کھا تصویر یا وہ پتہ نبی پاک صلی اللہ علیہ وسلم حکم دیت یا حضور ہندس وقت مجھے نبی پاک صلی اللہ علیہ وسلم اس تیل مطلب وچان صحابہ کرامو ہسا بنائے تصویر فلین صحابی سندس استانس پہ مزار قبری شریفس پہ تیت کال فرمو نا کہین تو پتہ فرمو یم کرو سا زمینس برابر نہیں پتہ چلا وہ صحابیوں کے مزارات کے بارے میں نہیں تھا وہ عیسائیوں کے قبروں کے بارے میں تھا تم سے آج تہ تصویر بناوان یہ ڈکی شبی بات نہیں ہے تھی کرو انٹرنیٹس پہ سرچ پانے وچو غرض کیا مقصد یہ ونس مقصد یہ ہے کہ کنس خدا سند ولیس ٹھس قبری شریفس ارد گرد استان شریف بناؤ یہ قبر پہ بنانا یہ ارد گرد بنایا جاتا ہے استان شریف بناؤ تاکہ لکن ہند دلس مز گھے عظمت پید ام یہ بالکل عین شریعت کے مطابق ہے اگر بدعت آیا تیل آس نسن پان زولیا کرام یعنی پریت کھانا ولی صحابی ولی آسان تو زحابہ کرام تم تہند مزارات یھ تل بہرحال یہ پیغام کرو زیادہ کھت زیادہ شیئر کیا پتہ کنس ماں گھس آپ سے اصلاح اللہ تعالیٰ دین اہل سنت و جماعت پہ قائم تو دوم روزن توفیق السلام علیکم ورحمۃ اللہ وبرکاتہ